ما العقبة وما أدراك ما العقبة فك رقبة أو إطعام في يوم ذي مسغبة يتيما ذا مقربة أو مسكينا ذا مقربة ثم كان من الذين آمنوا وتواصوا بالصبر وتواصوا بالمرحمة صدق الله مولانا العظيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحاب سيدنا محمد وبارك وسلم عليه. مجلس نظم مجلس سامع الحضرات السلام عليكم ورحمة الله وبركاته. مصاب سيدنا علي ودراس وفاته سنة منتقل امیری جماعت اسلامی جماعت اسلامی در جواب بهنی خیال سلطه که امام دوبی اجازت یو تن کاری امام فرمو میتو اختوار گسون مهم تر خطر جو خود مادر در قسم مجلس مال شریک سبجت که مقاسم جواز که قائم مقاسم جو یک مجلس باز آمی بنافسن نفیش شریک محترم حبیب اللہ وانی صاحب سیدن سے قریبی تعلق روز ہوتا یوں متعلق بھول واری ہے کہ پہنچ جائے دعا کرتے انہوں نے کہا لوگ کوشش کیے کہ یہ کسی کو ہوتا یوں سیدن یوں واقعات وابست سزے کی تو کوئی کا روح مقصر کو کہ ناگر بھی مواقع ہوئی کہ دون ہمتا ذکر صرف مقصر میں البتہ ہم سب سک آپ کی شخصیت یت سانس ریاستس مز امس اس اہم مقام نیم آیا تہ برہ دن تھی محترم محمد انور وانی صاحب آغاز سے مز یہ ہم صاحب سون آمت اللہ تعالیٰ کر دلی کرامت تم سب یہ آیا پرنوت ہچن کنس طالب علمس اتھے کن یہ اندر اس فلسفہ اس یا اس درد یہ اندر یہ سو یسان تم انداز بیان کریں کہ اس من تک ان جذبات ابرن ان تب طبقہ سرتا گھن ان سان سماج اس کمزور طبقہ مسلمان اسن فی الحقیقت ات لائق کی ہم اللہ تعالیٰ مقرر کرمت انسانیت قیادت کرنے خاطر مگر مسلمان آو علمی زوال علمی زوال ساروی کھت بڑ بنیاد مسلمان گئی قرآن نش دور قرآن نش تام مسلمان دور روزان توتان گھس نہ یہ زوال دور کیوں لکو پنہ بہترین صلاحیت استعمال کرمچ کہ قرآن کن گھس اکس نئس تعلیم یافتہ گروپس کی تعلیم یافتہ لوک کن سوسائٹی پہ ہکان اثر انداز گھر صبس اس کنٹربیوشن تم سن طالب علم ہند طبقہ سکالر ہند طبقہ سوسائٹی من پہ لکھ اعتبار کران اس تہد طبقہ تم دینداری ہند جذبہ کران یہ سا یہ زندہ انداز اس تس پن یہ اللہ تعالیٰ سند طرف تمس عنایت کرنا آمت یہ کوشل سل گسان کی مے پہلو تم سندگی ہند تہ بروہ کن پانس یہ ون تہ کیا ون بہت ون پان حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرماوان نبی محترم صلی اللہ علیہ وسلم فرمو میدان حشرس من آئہ ترین انسان پہ اللہ تعالیٰ سن سائے بیس حدیث میں امہ زیادہ ہند تذکر آمت ان مختلف مراحل مگر میس انتخاب کورمت مے باسان کہ یمس شخصس متعلق اس یہ تذکر کران مش پور یقین انشاء اللہ سہ آم حدیث کس زمرس من فرمان حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ دپان نبی محترم صلی اللہ علیہ وسلم فرمو قیامت دہ اللہ تعالیٰ سائس تل ان
تِمن منٛز ہسا چھُ اکھ سُہ الذین اذا اوتوا الحق قبلوه، ییٚلہِ ہسا تٔمِس برونٛٹھ کَنہِ حق یی، ییٚلہِ تٔمِس برونٛٹھ کَنہِ حق یی سُہ کَرِ حق قبوٗل. یہِ چھِ سُہ کالٹی یُس کالٹی سارنٕے مےٚ نزدیٖک سارنٕے صِفاتَن پٮ۪ٹھ چھِ بٲری. اَکھ اِنسان چھُ صاحبِ علم، اَکھ اِنسان چھُ برسرِ روزگار، مگر أمِس چھِ پَتہٕ گریلوٗ مسٲیِل، گریلوٗ مُشکِلات، أمِس چھِ حالات بَڑٕ مُشکِل، مَسا مَسا چھُ یہِ گُزار کَران، أمِس چھِ بایَن ہٕنٛدۍ اخراجات، یہِ حظ یہِ پَنٕنۍ اخراجات، گَرِکٮ۪ن ہٕنٛدۍ اخراجات، مگر آمدٔنی چھِ بَڑٕ قٔلیٖل، سٮ۪ٹھاہ قٔلیٖل آمدٔنی چھِ أمِس. أمِس برونٛٹھ کَنۍ چھُ حق یِوان، یہِ حق نہٕ کیٚنٛہہ، تَس چھُ یِوان وَلہٕ ژٕ بَڑٕ مُسلمان، تَس چھُ وَننہٕ یِوان اِسلام ہسا چھُ زِندگی ہُنٛد دیٖن، اِسلام ہسا چھُ پرٛٮ۪تھ کُنہِ پہلوَس منٛز کَران گایڈَنٕس. یہِ دعوت دِنہٕ وول کُس اوس؟ اَسہِ چھُنہٕ تَتھ گَرٕ. یہِ اوسا علامہ عبدالعلیٰ مودوٗدی علیہ رحمت، یہِ اوسا سعید علی گیٖلانی، یہِ اوسا بیٚیہِ کانٛہہ، اَسہِ کیٛاہ چھُ اَتھ سۭتۍ؟ مگر اَکھ شخص اَکھ چھُ، یہِ چھُ ہُمو حالاتو منٛز یِہُنٛد مےٚ مۄخصر تذکِر کوٚر، أمِس چھُ حق برونٛٹھ کَنہِ یِوان. حق کیٛاہ چھُ؟ یہِ چھُنہٕ کہِ ژٕ بَن مُسلمان، سُہ چھُ آلرٔڈی مُسلمان، یِتھ کٔنۍ أسۍ مُسلمان چھِ سٲری یِم کلمہٕ خان چھِ، مگر أمِس چھُ وَننہٕ یِوان کہِ اِسلام ہسا چھُ زِندگی ہِنٛدٮ۪ن سارنٕے معاملاتَن منٛز کَران گایڈَنٕس، اِقتِصٲدِیاتَس منٛز، سِیاسَتَس منٛز، اَدبَس منٛز، تہذیٖبَس منٛز، بٲے بَرادٔری منٛز، تعلیٖمہِ منٛز، قانوٗن سٲزی منٛز، پرٛٮ۪تھ کُنہِ معاملَس اِسلام چھُ کَمپٕلیٖٹ. یہِ چھُ اَتھ لَبیک کَران، مگر حالات چھِ أمِس کَم، مُشکِل حالات چھِس. یہِ لَبیک ہیٚکہِ بیٛاکھ تہِ کٔرِتھ، یہِ لَبیک ہیٚکہِ کانٛہہ بوٚڑ بیرِسٹَر تہِ کٔرِتھ، مگر اَمہِ لَب اَمہِ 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 یہِ کَتھ حق سَمجھَن پَتہٕ اَمہِ خٲطرٕ اَتھ حالتَس منٛز قۄربٲنی دِنۍ، یہِ چھُ خاصَن ہٕنٛز کٲم، یِم ہٮ۪کَن نہٕ عام ٲسِتھ کیٚنٛہہ. یِم لُکھ اَتھ زُمرَس منٛز یِن، یِمَن منٛز چھُ محترم حبیٖب اللہ وانی صٲبُن ناو، اِنشاء اللہ میٛانٮ۪ن نظرَن منٛز تِمَن سَفہِ اَولٕکٮ۪ن کارکُنَن منٛز یِمَن یہِ کالٹی پٲدٕ گٔمٕژ ٲس کہِ تِمَن ییٚلہِ حق برونٛٹھ کَنہِ آو تِمو کوٚر حق قبوٗل، پَتہٕ ژھٕنِکھ سٲری مفادات ترٛٲیِتھ، یہِ وٕچھنہٕ وَرٲیی کہِ سون گَرٕ پَکیٛاہ، یہِ وٕچھنہٕ وَرٲیی میٛٲنۍ بٲے پَرنہٕ، یہِ وٕچھنہٕ وَرٲیی مےٚ کیٛاہ وَنَن ہَمسایہِ، یہِ وٕچھنہٕ وَرٲیی کہِ مےٚ کیٛاہ آسہِ مُستقبَل، پَتہٕ نیرِ أکِس دِلیر سٕنٛدۍ پٲٹھۍ، پَتہٕ آسہِ تسلیٖم و رضا تٔمِس پانَس پیش نظر، پَتہٕ کَرِ مَرنہٕ کِس دَمَس تانۍ اَمے خٲطرٕ، اَمہِ مِشنہٕ خٲطرٕ کٲم. مےٚ نزدیٖک گوٚو یہِ نِمہِ حدیٖث مُطٲبِق ساروی کھۄتہٕ بہتریٖن اِنسان ییٚمِس اللہ تعالیٰ قیامُل دۄہ پنٛنِس سایے رحمتَس منٛز رٔنۍ. یہِ چھُ اَکھ سوال. تہٕ محترم حبیٖب اللہ صٲب یُس زَن چھِ، تٔمِس ٲسۍ شَپٲرۍ پھیرنَس منٛز اَسہِ رٲژ گُزارِمَژ، سُہ چھُ سون تہِ آمُت، تٔمِس اوس بَدَل اَکھ اَنداز اَکھ، تہِ چھِنہٕ ہٮ۪کان سٲری، یہِ چھِ کوٗشِش کَران، ییٚتہِ چھِ واریاہ شٲعر آسان مگر اقبال چھُنہٕ کٕہٕنۍ بَنان، یہِ چھُ آسان الطرفہِ حضرتِ اللہ، صلٲحیت دِژ خۄدایَن الگ الگ، مگر یِم الگ الگ دِنہٕ آیہِ یِم چھِ آسان قٲبلہِ تقلیٖد. سُہ آو سون، اَسہِ ٲس اَکھ جھونٛپڑی اَکھ، بِلکُل اوس تَتھ اَکھ کَمرٕ یَتھ منٛز أسۍ بیٚہوان ٲسۍ، بہٕ گٔیوس سۄہَن تہِ ٲس وَجارٕے، یہِ چھِ مےٚ دَپان نیرنہٕ یہِ صُبحٲے بہٕ نیرٕ تیٚلہِ ژٕ کَر مےٚ سۭتۍ وعدٕ، مےٚ چھُ یہِ وعدٕ کوٚرمُت اَتھ سۭتۍ، گوٚو اللہ تعالیٰ سُنٛد شُکُر مےٚ چھُ پوٗرٕ کوٚرمُت. مےٚ دوٚپمَس کیٛاہ؟ دوٚپُن یِم بٲے بیٚہنٲوِکھ نہٕ کِہیٖنۍ، وۄنہٕ یِم اَڈلِکۍ ترٛاوہَکھ، کَم کھۄتہٕ کَم گژھٕ بہٕ بوزُن، یِم کَرنٲوتھَکھ ژےٚ اٮ۪م اے. مےٚ دوٚپمَس یہِ کوٚت گژھِ باوُن، بہٕ کَرٕ یہِ، مےٚ کۭتیٛاہ مُشکِلات پے، بہٕ کَرٕ نہٕ تَمیُک تذکِر کیٚنٛہہ، مےٚ کَرنٲیتو، مگر اَتھ سۭتۍ ہیوٚت تٔمۍ بیٛاکھ وعدٕ. یہِ چھِ سونٛچی لایق کَتھ، دوٚپُن اگر پَتہٕ یِم برسے روزگار آے کُنہٕ مُسلہٕ والا تِم ترٛٲوزِکھ یَلہٕ، یِم گژھن آزاد زِندگی گُزارٕنۍ، خۄدا چھُ گواہ حفظُر چھُنہٕ اَسہِ درمیان کیٚنٛہہ. أمۍ سٕنٛدسٕے مَشورَس پٮ۪ٹھ چھِ مےٚ یُتھُے تِم ٹیٖچَر بَنے، مےٚ چھُنہٕ تِہُنٛد تام گَرُک نہٕ کیٚنٛہہ، تِم ہٮ۪کَن پانہٕ تہِ ؤنِتھ تِم چھِ زِندَے، بیٚیہِ چھِ اَصٕل تعلیٖم یافتہٕ، یہِ عبوٗ فراز صٲب تہِ زانے، اَنوَر صٲب تہِ زانے، مگر مےٚ چھُنہٕ تِہُنٛد تام گَرُ روٚٹمُت کیٚنٛہہ. اَتھ کٔمۍ ٲس رٔشیت؟ اَتھ ٲس حفظُر رٔشیت. اَکھ گوٚو ژٕ پَرناوَکھ مگر پَتہٕ ژَٹہَکھ مُسلہٕ، پَتہٕ کَرَکھ پنٛنٮ۪ن شُرٮ۪ن خاندَر، پَتہٕ کَرَکھ کیٛاہ تانۍ، نہ بہادُری گٔے ژٕ پَرناوَکھ تِم گٔے برسہٕ روزدار، پانَس سۭتۍ رٔٹزٮ۪کھ نہٕ کیٚنٛہہ. خۄدا گواہ أمۍسٕے مرضی مومِن سٕنٛدِس وَننَس پٮ۪ٹھ چھِ مےٚ اَتھ پٮ۪ٹھ عمل کٔرمُت، اللہ تعالیٰ کٔرِن قبوٗل تٔمۍ سُنٛد وَنُن تہِ،
میٲنۍ اَتھ پٮ۪ٹھ کما حقہٕ ہُہ عمل کَرٕنۍ تہِ ہر صٲبَس اوس مِزاج خۄدا تعالیٰ ہَن دیُتمُت درویشَن مِزاج. کُس درویش؟ ہُہ فَنا فِلا درویش نہٕ کینٛہہ، یُس درویشی صحابو اِختیار کٔرمٕژ چھِ. صحابَن ہٕنٛز درویشی ہُنٛد وَنہٕ بہٕ اَکُے واقعہ، زیادٕ وَنہٕ نہٕ کینٛہہ. اُم المومنین حضرت خدیجہ رضی اللہ تعالیٰ عنہا چھِ قۄربٲنی ہُنٛد مُجسمہٕ. بہرحال تاریخ چھِ وَنان، ایٖمان سون چھُ وَنان، تَتھ چھُنہٕ سٲنی کانٛہہ اوسمُت. تمہِ موٗجوٗب عیٖز دولت ترٛاوٕنۍ پَتہٕ سُہ فقیٖرانہٕ زِندگی گُزارٕنۍ کَتھ سۭتۍ؟ رسولِ رحمتَس سۭتۍ صلی اللہ علیہ وسلم. وَنُن گوٚو اَکھ، مگر پرٛیٚکٹِکَل فیٖلڈَس منٛز چھِنہٕ تاریٖخَس منٛز وٕنہِ تہِ حضرت خدیجہ سانی یہِ ہسا یہِ کانٛہہ. یِہے چھِ بٮ۪مار. سیٖرتہٕ چٮ۪ن کِتابَن منٛز چھُ، حدیٖثَن منٛز چھُ اِحساق علیٖل، أمِس چھِ تَتھ واریاہ. حضرت فاطمہ رضی اللہ تعالیٰ عنہ چھِ لۄکٕٹ بٔچی، یِہوٚے ٲس گَرِ، أمِس لٔج ترٛیش، أمِس چھَنہٕ سخت کینٛہہ، یہِ چیٚیہِ ترٛیش پانَے. اَتہِ چھُ مَشکہِ منٛز